مبارکہ، کورِ ہٕنٛدِ مایہِ مبارک چھُے، ستہِ ستہِ لٹہِ چھُے مبارک، ہتہِ ہتہِ لٹہِ چھُے مبارک۔ آے أمۍ سُنٛد ہیٚہر باب کری فون، او نبی وقتٕکۍ مالہِ ژےٚ چھُے مبارک، کورِ ہٕنٛدِ مالہِ ژےٚ چھُے مبارک۔ تُہۍ دٔپِو مبارک کتھ چیٖزس چھُو کران؟ یِم دپنے ییٚلہِ چٲنۍ کوٗر چھِ تھوٚد وۄتھان، سۄ چھِ بسم اللہ پران۔ دپی ییٚلہِ چٲنۍ کوٗر چھِ سانہِ گرِ کانٛہہ چیٖز پکاوان، سُہ حض چھُ مۄدُر آسان، نہ جانے تتھ سۭتۍ کیٛاہ سلوٗکا گژھان، سُہ حض واقعی کھیوٚن لایق آسان بنیومُت۔ تتھ حض شِکمس منٛز تہِ سٲنِس نوٗر بنان۔ تُہۍ دٔپِوس کران کیٛاہ سانہِ گرچہِ بچی؟ تِم دپنو یہِ نہ حض کران کِہیٖنۍ، لیکن أمِس چھُ قرآن مجیٖد پرنومُت، یہِ چھَنہٕ مغربی تران وۄنۍ پننِس یتھ گرس منٛز سبزی رنان کینٛہہ، کھٲنچہِ تیار کران کینٛہہ۔ آے مغربی تران وۄنۍ وۄنۍ تھوٚد وۄتھان تہٕ پتھر بیٚہوان کینٛہہ۔ ییٚلہِ یہِ قدم تُلان، یہِ چھُ خدایہِ سُنٛد ناو ہٮ۪وان۔ ییٚلہِ یہِ قدم تراوان، یہِ چھُ سورہ ملک آسان تلاوت کران۔ ییٚلہِ یہِ کُنہِ جایہِ گژھان، کانٛہہ چیٖز رنان، یہِ آسان الحمد شریفس تلاوت کران۔ ییٚلہِ یہِ کانٛہہ کٲم کران، یہِ آسان سورہ مزملس تلاوت کران۔ نہ جانے، ینہٕ یہِ سٲنِس گرس منٛز آیہِ، تنہٕ آیہِ نہٕ یِہوٚے یوتن کینٛہہ۔ امہِ سۭتۍ آو سٲنِس گرس منٛز تُہنٛدِ طرفہٕ برکتُک پیغام تہِ۔ ہاے ہاے۔ دپنو، تم نے اپنی بیٹی کو قرآن کے ساتھ وداع تو کیا نہیں، قرآن دیُتوٕ نہٕ پننہِ کورِ سۭتۍ کینٛہہ، لیکن تم نے ہمارے گھر میں چلتا قرآن بھیجا ہے۔ بولیے، بولیے، سارا مجمع جھوم کر سبحان اللہ۔ آے دپنو، تم نے ہمارے گھر میں اپنی بیٹی کو مع قرآن مجید تو نہیں بھیجا ہے، مگر تم نے ہمارے گھر میں بولتا قرآن بھیجا ہے۔ لہذا ینہٕ یہِ سٲنِس گرس منٛز آیہِ، أمِس ییٚلہِ بچہِ زاو، أمۍ ہیٚچھنوو نہٕ بچہِ گۄڈٕ A for go apple, أمۍ ہیٚچھنوو نہٕ بچہِ B for go ball, أمۍ ہیٚچھنوو نہٕ C for go cat۔ ہتا تیٚلہِ کیٛاہ ہیٚچھنووُن؟ یِم دِنیو جواب، یہِ چھو تۄہہِ علوم احادیث نبویہ پرنٲومٕژ۔ أمہِ کورِ دیُت جواب اورٕ واپس۔ دوٚپُن، نہ، نہ، میٲنۍ نبی پاکو فرموو نہٕ یہِ تعلیٖم کینٛہہ۔ تُہۍ ہیٚچھنووُن گۄڈٕ، تُہۍ ہیٚچھنٲیِن گۄڈٕ غٲرن کُن کانٛہہ چیٖز پنُن بچہِ۔ ہتس کوری تیٚلہِ کیٛاہ؟ یہِ دیٖوٕ جواب، أمۍ دیُت اورٕ واپس جواب، أمۍ تُہنٛدِ گرچہِ کورِ۔ دوٚپُن، میٲنۍ نبی پاکو فرمو، علیہ الصلوۃ والسلام، ییٚلہِ بچہِ تُہُنٛد کلام کرنہِ لگہِ، آے ہاے، أمِس ہیٚچھنٲیزیو گۄڈٕنیُکُے کلام، لا الہ الا اللہ۔ أمۍ ہیٚچھنوو پنُن گرٕ گوٚو پنُن بچہِ، یتھ گرس منٛز گۄڈٕنیُکُے کلام لا الہ الا اللہ۔ آے أمۍ کورِ ووٚن، دوٚپُن، ییٚلہِ میٲنۍ نبی پاکو فرموو علیہ السلام، ییٚلہِ بچہِ یی گۄڈٕنیُکُے کلام ہیٚچھناوُن لا الہ الا اللہ، امہِ پتن اگر بچہِ دُنیاہس منٛز 1000 ؤری تہِ زندگی گُزارِ، 1000 وُہرِ بعد اگر بیٚیہِ أمِس تلقین کرنہٕ آو، بیٚیہِ پرناونہٕ آو لا الہ الا اللہ، اگر یہِ بیٚیہِ 1000 وُہرِ بعد لا الہ الا اللہ پرناونہٕ آو، نبی پاکو فرمو علیہ السلام، فرمو یِم درمیانس منٛز 1000 ؤریس گۄناہ گٔیس، او گۄڈٕنیُک لا الہ تہٕ لاسٹُک لا الہ پرُن، یِم زٕ کلمہٕ کرن مٔنٛزمٮ۪ن 1000 بدٮ۪ن ؤرین ہٕنٛدٮ۪ن گۄناہن معاف۔ ہائے ہائے۔ جب تم اپنی بیٹی کو قرآن پڑھاؤ گے، اللہ، جب تم اپنی بچی کو قرآن پڑھاؤ گے، یتھ گرس منٛز گژھِ تمہِ گرِ یِنۍ تعریف میانہِ وقتٕکۍ مالہِ۔ لہذا ژٕ بناوُکھ پنٕنۍ بچہِ ڈاکٹر، ژےٚ چھے نہٕ رکاوٹ کینٛہہ۔ آل جموں و کشمیر تحریک صوت الاولیاء پیغام نِیِو، اپنے بچوں کو ڈاکٹر بناؤ، ہم روکنے کو تیار نہیں ہے۔ نہ، نہ، ہم روکیں گے نہیں آپ کو۔ ہتا بچہِ اگر چون ڈاکٹر آسہِ، کلمہٕ گو مسلمان بچہِ ڈاکٹر آسہِ، یا زانہِ پگاہ ڈاکٹر پیشہٕ کتھ چھِ ونان، یا زانہِ پیشنٹس سۭتۍ سلوک کمہِ آیہِ کرو، یا زانہِ انصاف کتھ چھِ ونان، یا زانہِ پننٮ۪ن رشتہٕ دارن گۄڈٕنیتھ چھنہٕ وٲرۍ دِنہِ کینٛہہ۔ اتہِ چھُ سارنٕے انسانن نفس انسانیتس منٛز برابر وزن۔ یا زانہِ ڈاکٹری کتھ چیٖزس چھِ ونان، یا زانہِ عدل کتھ چیٖزس چھِ ونان۔ ژٕ بناوُکھ پنٕنۍ بچہِ جج۔ آل جموں کشمیر تحریک صوت الاولیاء۔ یا رُکایی نہٕ کینٛہہ۔ دپی جج بناوُن پنُن بچہِ، تاکہِ مسلمانن کرِ مسلمان ججی فٲصلہٕ۔ دپی پنُن بچہِ بناوُن وکیل، ژےٚ رُکایی نہٕ کانٛہہ۔ پنُن بچہِ بناوُن لیکچرر، ژےٚ رُکایی نہٕ کانٛہہ۔ پنُن بچہِ بناوُن ماسٹر، کانٛہہ رُکایی نہٕ۔ پنُن بچہِ بناوُن IPS، ژےٚ نہ رُکایی کانٛہہ۔ مگر ییٚتہِ یِم پنٕنۍ بچہِ افسر بنٲیِکھ، تتہِ چھُ آل جموں کشمیر تحریک صوت الاولیاء یہِ پیغام دِوان، ہتا ڈاکٹرس روے ڈاکٹری دُنیاہس تامٕے سۭتۍ، ییٚتہِ روے لیکچررس لیکچرری دُنیاہس تامٕے سۭتۍ، ییٚتہِ روزِ سبحان اللہ۔ IPS افسرس IPS افسری دُنیاہس تامٕے سۭتۍ۔ لیکن آل جموں کشمیر تحریک صوت الاولیاء چھُ ہیٚچھناوان، ہتا اگر ژےٚ دُنیاوی عہدن پٮ۪ٹھ لچھِ بوٚد تنخواہ روزی، مگر یام ژٕ پنُن بچہِ قرآن پرنووُتھ، أمِس گژھی دُنیا تہِ آباد، أمِس گژھی ٲخرت تہِ آباد۔ سبحان اللہ، نعرہ تکبیر، نعرہ رسالت۔ یام ژےٚ پنُن بچہِ دیندار بنووُتھ، ہتا یہِ دینداری ہٕنٛز ڈگری، یہِ واتی نہٕ قبرِ تامتھٕے یوتن أمِس کینٛہہ، بلکہِ یہِ دی محشر کِس مٲدانس تام أمِس ساتھ۔ أمۍ سٕے یوتن نہٕ کینٛہہ۔ نبی پاکو فرمو علیہ السلام، فرموکھ، اگر ژےٚ پنُن بچہِ حافظ قرآن بنووُتھ، بولیے۔ سبحان اللہ، سبحان اللہ۔ اگر ژےٚ پنُن بچہِ کیٛاہ بنووُتھ؟ حافظ کلام اللہ بنووُتھ۔ نبی پاکو فرمو علیہ السلام، فرمو، قیامت کے دن اس بچے کو کھڑا کر دیا جائے گا۔ او بیٹا بولو، او نوجوان، بولو تم نے دنیا میں کیا کیا ہے؟ دپس مولا، مےٚ لیٚچھ قرآن چہِ یِم 30 پارٕ پننِس سیٖنس، مےٚ دِژ یِمن پننِس یتھ سیٖنس منٛز جاے۔ رۄبِ ذوالجلال فرمایس، ژےٚ دِژ قرآن مجیدس پننِس یتھ دِلہِ جگرس منٛز جاے، یتھ سیٖنس منٛز جاے۔ وتھ وتھ، چُنُکھ پننیو رشتہٕ دارو منٛز 10 رشتہٕ دار تِم، یِمن پٮ۪ٹھ جہنمُک نار وٲجِب گوٚمُت چھُ۔ اپنے رشتہ داروں میں 10 ایسے رشتہ داروں کا چناؤ کر لو اللہ، جو جہنم میں جانے والے ہیں، جن پر جہنم واجب ہو چکی ہے۔ یہِ کرِ چُناو تِمن 10 رشتہٕ دارن ہُنٛد۔ مولا، یہِ چھُے مےٚ رشتہٕ دارٕے، مولا، یَکھ تہِ چھُم رشتہٕ دارٕے، مولا، یَکھ تہِ چھُم رشتہٕ دارٕے۔ رۄبِ ذوالجلال فرمایس، ییٚتہِ ژٕ اژکھ جنتس حافظ قرآن، تتہِ تُلُکھ یِم 10 رشتہٕ دار پانس سۭتۍ، تم بھی جنتی، تیری برکت سے یہ سارے جنتی بن جائیں گے۔ سبحان اللہ۔ ان سب کو جنت میں ڈال دیا جائے گا۔ لہذا اپنے بچوں کو قرآن پڑھاؤ، علوم احادیث نبویہ پڑھاؤ، علوم فقہ پڑھاؤ۔ میرے کریم آقا علیہ الصلوۃ والسلام نے فرمایا، اقرؤوا القرآن۔ ژٕ ما دپکھ ڈاکٹرس چھُ لچھ رۄپیہِ تنخواہ، قرآن پٔرِتھ کیٛاہ میلم؟ افسرن چھُ آسان لچھِ بوٚد رۄپیہِ تنخواہ، قرآن پٔرِتھ کیٛاہ میلم؟ ول بہٕ ونے، میون نبی علیہ السلام فرماوان، دپان، اقرؤوا القرآن، پٔرِو قرآن مجید میانیو امتیو۔ بہٕ ونس میانہِ نبی علیہ السلام، بہٕ حض وندے زُو یِمن کلامن۔ ییٚلہِ قرآن مجید پرو تہٕ میلہِ کیٛاہ یتھ جماعتس؟ بہٕ ونان ٹٹھار کٮ۪ن یِمن روزن والٮ۪ن، ہاے میانہِ نبی علیہ السلام، مےٚ ووٚن قرآن مجید پٔرِتھ کیٛاہ میلہِ؟ ڈاکٹرس چھُ لچھ رۄپیہِ ماہانہٕ میلان، ہتس لیکچررن چھُ لچھ لچھ رۄپیہِ ماہانہٕ میلان، IPS افسرن چھُ 7-7 لچھ رۄپیہِ ماہانہٕ میلان۔ وَن سا قرآن مجید پرن وٲلِس کیٛاہ میلہِ میانہِ نبی علیہ السلام؟ حضورو فرمو علیہ السلام، فرموکھ وۄنۍ یِمن ٹٹھار کٮ۪ن روزن والٮ۪ن، ییٚلہِ تُہۍ قرآن مجید پنٕنۍ بچہِ پرنٲیِو، ییٚلہِ تُہۍ پانہٕ قرآن مجید پٔرِو، حضورو فرمو، فإنه يأتي يوم القيامة شفيعا لأصحابه۔ یہ قرآن قیامت کے میدان میں آئے گا۔ رب ذوالجلالس کرِ عرض، دپس، اے مولا، جس نے مجھے پڑھا ہے، اس پر میری سفارش کو قبول کر دو، اس پر میری سفارش کو قبول کر دیا جائے۔ رب ذوالجلال کرِ قرآن مجید سفارش قبول، قرآن مجید پرن وٲلِس کرِ جنت کہِ دولت سۭتۍ مالا مال۔ لیکن تھوو قرآن پۄچہِ پٮ۪ٹھ۔ یہ جب اپنے قوم کی حالت میں گنہگار دیکھتا ہوں نا، تو دل خون کے آنسو روتا ہے۔ پھر میں قلم اٹھا کے اپنے دل کا حال۔ کورے کاغذ کے اوراق پر تحریر کر لیتا ہوں کبھی کبھار۔ تھووُتھ قرآن پۄچہِ پٮ۪ٹھ۔ یہ قرآن چھُ آسان شیلفس پٮ۪ٹھ سجان، لیکن اسے کوئی پڑھنے کے لیے تیار۔ تھووُتھ قرآن پۄچہِ پٮ۪ٹھ، شوٗبیا تھاوُن یہِ ہَچہِ پٮ۪ٹھ، شوٗبیا تھاوُن یہِ ہَچہِ پٮ۪ٹھ۔ یی چھا کران مسلمان؟ کیا یہ مسلمانوں کا طریقہ ہے؟ سبحان اللہ۔ کیا یہ ہمارا طرز عمل ہونا چاہیے؟ صحابہ کا مطالعہ کر کے دیکھو۔ میون نبی علیہ السلام چھُ اکہِ غزوہ پٮ۪ٹھ واپس یِوان، فرماوان أکِس جایہِ ییٚلہِ راتھ، تۄہہِ چھا توجہ؟ میون نبی علیہ السلام اکہِ جنگہٕ پٮ۪ٹھ یِوان واپس، أکِس جایہِ لٔج راتھ۔ میٲنۍ نبی علیہ السلامن کوٚر دۄن یارن ہُنٛد انتخاب۔ او میانیو یارو، تۄہہِ چھو راتس پہرٕ دیُن لشکر اسلامس، تۄہہِ چھو راتس بیدار روٗزِتھ لشکر اسلامس پہرٕ دیُن تہٕ رٲچھ کرٕنۍ۔ اتہِ آو چُناو کرنہٕ مصعب بن عمیر۔ چھِ مےٚ کُن سٲری؟ تو دوستو، میانیو عزیزو، میانیو بزرگو، اتہِ آو چُناو کرنہٕ، اتہِ آو چُناو کرنہٕ۔ میون نبی علیہ السلام ییٚلہِ چُناو کران، ہاے ہاے، یار جوڑا یِمن ہُنٛد انتخاب کوٚر۔ تاجدار کائنات علیہ الصلوۃ والسلامن فرمو، دوٚپُن، نصف رٲژ تام دیزیو اکھ پہرٕ، نصف رٲژ بعد دیزیو بیاکھ۔ ہاے ہاے۔ دوٚیِم یار چھُ عباد بن بشر رضی اللہ تعالیٰ عنہ۔ اور گۄڈٕنیُک یار چھُ عمار بن یاسر، عمار بن یاسر، معذرت خواہ۔ بیاکھ چھُ عبادہ بن بشر رضی اللہ۔ فرماوان گۄڈٕنیُک ٹایم آو، عمار بن یاسر رضی اللہ تعالیٰ عنہ اوس کالہٕ پٮ۪ٹھ نصف رٲژ تامَتھ چھُ عمار بن یاسر ڈیوٹی دِنۍ لشکر اسلامس پہرٕ دیُن۔ فرماوان یُتھُے عمار بن یاسر بیدار روٗد، تلوار کٔرٕن نٮ۪بر تہٕ لوگُن گتھ کرُن لشکر اسلامس۔ ساروی ترٛوو آرام، یُتھُے نِندٕر پیٚیہِ۔ فرماوان عمار بن یاسر ووٚتھ، دوٚپُن، ہتا بہٕ کیٛاہ روزٕ وۄنۍ کتھ کران تہٕ بہٕ کیٛاہ روزٕ یِتھَے کٔنۍ بیدار؟ چھُنا صلاح بہٕ گنٛڈٕ نٮ۪ماز، نصف رٲژ تامَتھ پرو نٮ۪مازِ منٛز قرآنِ مجید۔ سبحان اللہ۔ بولیے، بولیے، سبحان اللہ۔ سبحان اللہ۔ تُہۍ چھا بیدار؟ تھوڑا توجہ، تھوڑا توجہ، مہربٲنی۔ عمار بن یاسر فرماوان، اسہِ چھِ پتہٕ چونکہ واریاہ یِوان بیٚیہِ، تھوڑا اگر برونٛہہ برونٛہہ کھسو، برونٛہہ برونٛہہ چھُ انتظام، شاباش۔ أسۍ حض پیاران چھِ رحمتس چٲنی، کرو امیدوار یا رسول اللہ، اللہ صلی علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ فرماوان عمار بن یاسر ییٚلہِ کالُک ٹایم آو، فرمان أمۍ لٲج نٮ۪ماز گنٛڈٕنۍ۔ یُتھُے نٮ۪ماز گنٛڈٕن، دُشمنن کِنۍ دوٗرِ قٲفلہٕ منٛز، دُشمنن کِنۍ لشکر منٛز پیٚیہِ کٔمِس تامَن نظر۔ فرمان دُشمنانِ دیٖنو تُج تلوار، یِمو تُج تیٖر، تیٖرِ ہُنٛد وار کوٚرُکھ دوٗرِ۔ یہِ لٔج عمار بن یاسرس وجوٗدِ نازس۔ مگر یہِ کیٛاہ پران؟ بولیے، پران نٮ۪ماز۔ فرماوان یِمو تُج تیٖر یکے بعد دیگر اکھ اکھ۔ عمار بن یاسرس چھِ لگان وجوٗدِ نازس۔ یُتھُے نصف رات گٔے ادا، یُتھُے نصف رات گٔے ادا، نعرہ تکبیر، نعرہ رسالت، علماء اہل سنت۔ حضرت اللہ مولانا فردوس رضا قادری صاحب فرماوان، نصف رات گیا دۄہ۔ تُہۍ چھا توجہ؟ اتی ییٚلہِ ہوکھ یار گوٚو بیدار، أمۍ وُچھ جسد ناز، خوٗن بٔرِتھ عمار بن یاسرس۔ دوٚپُن، او عمار بن یاسر، یہِ کیٛاہ دلیٖل گٔیی؟ ژےٚ چھُے خوٗنہِ ناز سۭتۍ جسد ناز سورُے بٔرِتھ آمُت۔ نعرہ تکبیر۔ اللہ اکبر۔ نعرہ رسالت۔ یا رسول اللہ۔ علماء اہل سنت۔ زندہ باد۔ علماء اہل سنت۔ زندہ باد۔ آل جموں کشمیر تحریک صوت الاولیاء۔ آل جموں کشمیر تحریک صوت الاولیاء۔ بس چونکہ علماء کرامن ہٕنٛز چھِ کثرت، بہٕ کرٕ پنُن کلام مکمل تہٕ پنُن موضوع کرٕ بہٕ کنکلوڈ تہٕ بہٕ دِمہٕ حضرتن دعوت تہٕ بہٕ گژھٕ رخصت واپس۔ بس تھوڑا تھٲیِو توجہ 2-3 منٹن۔ عمار بن یاسرس آو عرض، حضرت، اسہِ ؤنۍ تو تۄہہِ کیازِ کٔرِہُن بیدار؟ اگر تۄہہِ تیٖر لٔج، تیٖرِ پتن بیاکھ تیٖر، یکے بعد دیگرے تیٖرن ہُنٛد انبار آو کرنہٕ، تۄہہِ کیازِ کٔرِہُن أسۍ بیدار؟ دوٚپُن، بہٕ کرٕ ہا بیدار تُہۍ، مگر مےٚ اوس نمازِ منٛز سورہ ملک تلاوت لوگمُت کرُن، مےٚ گوٚو نہٕ دِلہِ مبارکس یہِ گوارٕ، بہٕ مۄکلاو سورہ ملک اَڑِ لوٚکُے تلاوت کٔرِتھ۔ مےٚ دوٚپ، جان جاتی ہے تو چلی جائے، مگر سورہ ملک مۄکلاو بہٕ سورُے تلاوت کٔرِتھ، ادٕ پھر سلام۔ صلی اللہ علیک یا رسول وسلم۔ الغرض نوجوانانِ ملت، ٹاٹھیو بزرگو، اللہ تبارک و تعالیٰ سٕنٛدیو بندو، حضور علیہ السلام فرمو، ان هذه القلوب تصدأ كما يصدأ الحديد اذا اصابه الماء۔ فرمو، دل تہِ چھُ انسان سُنٛد، یہِ چھُ مٲلہٕ گژھان، اتھ تہِ چھِ کھَے لگان۔ یِتھ کٔنۍ شِشتٕرس چھُ آب لگان، امہِ آبہٕ سۭتۍ چھُ اتھ شِشتٕرس تہِ کھَے کھسان۔ صحابو کوٚر عرض، وما جلاؤها؟ تاجدارا، اسہِ وَن علاج، یہِ کھَے کِتھ کٔنۍ ژلناوو؟ حضور علیہ السلام فرمو، کثرت ذکر الموت۔ اتھ دلس چھُ علاج کھَے دوٗر کرنہٕ باپتھ موتُک تذکر چھُ کرُن کثرت سان۔ موتٕچ ذکر چھِ کرٕنۍ کثرت سان۔ و تلاوت القرآن، اور بیٚیہِ چھُ قرآن مجید کرُن کثرت سان تلاوت۔ لہذا یتھ بستی اندر چھُ چلان اسہِ اہل سنت والجماعتُک اکھ دارالعلوم۔ تُہۍ چھا مےٚ کوٚر سٲری؟ کیٛاہ چھُ ناو؟ الجامعۃ الحمدانیہ۔ الجامعۃ الحمدانیہ۔ یتھ علاقس اندر چھِ 40 دارالعلوم چلان، تی حض؟ کم چھا یا زیادٕ چھا؟ دوٚپُکھ 40 دارالعلوم چھِ یتھ علاقس منٛز، یِم وٕنکیٚس کٲم چھِ کران۔ تِمو منٛز چھُ گۄڈٕنیُک ادارٕ الجامعۃ الحمدانیہ، یہِ دارالعلوم، ییٚمۍ دارالعلومن ییٚمہِ کانفرنسہِ ہُنٛد آز انعقاد چھُ کوٚرمُت۔ لہذا یتھ دارالعلومس چھِ تُہنٛدِ سپورٹٕچ ضروٗرت، یتھ دارالعلومس چھِ تُہنٛدِ تعاونٕچ ضروٗرت۔ ییٚلہِ تُہۍ یتھ دارالعلومس روٗزِو سۭتۍ سۭتۍ، ییٚلہِ تُہۍ ییٚمہِ کٮ۪ن چلاون والٮ۪ن ہٕنٛدۍ اتھٕ بٔنِو، تِہُنٛد طاقت بٔنِو، تیٚلہِ گژھِ یہِ دارالعلوم کامیاب یتھ ایریاہس اندر۔ ییٚلہِ تُہۍ پنٕنۍ بچہِ دارالعلومس منٛز پرنہٕ خٲطرٕ دٲخل کٔرِہو، تیٚلہِ یی دینی انقلاب یتھ ایریاہس اندر۔ اہل سنت والجماعتُک جنڈٕ روزِ۔ یہِ چھُ روٗدمُت تہِ بلند، چھُ تہِ بلند تا دیر انشاءاللہ۔ تا صبح قیامت روزِ بلند، لیکن اتھ بلند تھاونہٕ خٲطرٕ چھُ